السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امان۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ باربِکیو فِش۔ یِم چھِ ٹرٛاوُٹ گاڈٕ، یِم چھِ یورٕ کَرِمَژٕ بالکل صاف، وۄنۍ گوٚو یَپٲرۍ چھِ یِم بیٚیہِ صاف کَرنہِ، تِکیٛازِ یِمَن چھُ واریاہ زٲویُل شیہلُن آسان، یہِ چھُنہٕ یِمَن سَہَل سَہَل وۄتھان کینٛہہ۔ اَتھ چھِ پٮ۪وان تھوڑا محنتٕے کَرٕنۍ، اَتھ زٲوِلِس زٲوِلِس شیہلَس، وٕچھتو تُہۍ۔ یہِ گژھِ پوٗرٕ پٲٹھۍ وۄتھُن۔ گۄڈٕنٮ۪تھ کَرِ اَسہِ یِم أنٛدٕرۍ کِنی صاف، تھایہِ صاف کٔرِتھ۔ وۄنۍ تُلو سُہ آرام سان یہِ شیہلُن۔ یَتھ چھِ واریاہ لۄکُٹ لۄکُٹ شیہلُن آسان کٲشرِ گاڈِ ہِنٛدۍ پٲٹھۍ، وٕچھتو۔ کوٚر پوٗرٕ پٲٹھۍ صاف تہٕ اَدَے گژھِ یہِ گاڈ سٮ۪ٹھٕے مَزٕدار۔ اگر زَن گاڈِ شیہلُن أتی روزِ تہٕ گاڈٕ لیٚجی گژھِ خراب، چاہے رَننہِ آسَن، چاہے کیٛاہ تہِ آسہِ بَناوُن اَتھ تندوٗری فِش۔ تہٕ یہِ شیہلُن گژھِ بالکل پوٗرٕ پٲٹھۍ تُلُن فُرصت سان، آرام سان، یِتھ کٔنۍ بہٕ چھَس تُلان۔ وٕچھ سا، یِم گاڈٕ کَرِ مےٚ بالکل اَصٕل پٲٹھۍ صاف، شیہلَن ہٕنٛدۍ ویہلَن ہٕنٛدۍ کٔڑمٕتۍ سٲری۔ ییٚتہِ چھِ اکثر کینٛہہ وِوَر وَنان زِ تُہۍ چھُو نہٕ أچھ کَڑان۔ أچھ کَڑنہِ چھَنہٕ جٲیِز آسان گاڈ کینٛہہ۔ گاڈ چھِ أچھ ہٮ۪تھ ہَل ہَل۔ تۄہہِ پَزِ گوٗگلَس منٛز سٔرٕچ کَرُن، أتی پَزِ تۄہہِ وٕچھُن۔ بہٕ تہِ ژھٕنیس تۄہہِ شَکَس منٛز کٔرِتھ برٛونٛہہ۔ بہٕ ٲسٕس دَپان، أسۍ ییٚتہِ ما چھِ شاید گاڈَن أچھ کَڑان، لیکِن أسۍ چھِ شرعن منع زِ گاڈِ ہٮ۪کو نہٕ أچھ کٔڑِتھ کینٛہہ۔ وۄنۍ اگر تُہۍ کَڑان ٲسِو، سُہ چھُ تُہٕنٛز مرضی، أسۍ چھُنہٕ تَتھ منٛز سٕتھ سَنان کینٛہہ۔ البتہ أسۍ چھِ ہمیشہِ گاڈ أچھ ہٮ۪تھ کَران تیار۔ پَتہٕ یِم کَن چھِ ژَٹان، یَتھ ژٔٹۍ نہٕ مےٚ یِم کَن اَمہِ موٗجوٗب کہِ یَتھ چھِ تندوٗری فِش بَناوان، یَتھ گژھِ کَلہٕ بیوٚن بیوٚن۔ تھوٚو مےٚ احتیاط موٗجوٗب اَتھ۔ ییٚمہِ ساتہٕ پَتہٕ یہِ أسۍ بُزون گاڈ، تَمہِ ساتہٕ ییٚلہِ گاڈٕ کَلہٕ کھٮ۪مو تہٕ اَتھ نیرَن پَتہٕ سارے یِم أڈجہِ نٮ۪بر۔ وٕچھ سا جانانا، گاڈٕ گٔے نا بالکل اَصٕل پٲٹھۍ صاف۔ وۄنۍ چھِ یِمَن ترٛاوٕنۍ کَٹ۔ وۄنۍ اَنہٕ بہٕ یہِ چاپِنٛگ بوڈ تہٕ اَتھ پٮ۪ٹھ ترٛاوو یِمَن کَٹ۔ بسم اللہ۔ وٕچھ سا، ترٛاووکھ یِتھ کٔنۍ تھوڑا دول دول کَٹ۔ یہِ چھِ ترٛاوٕنۍ گاڈِ دول دول کَٹ۔ گٔے نا اَکہِ اَندٕ۔ وٕچھ سا ژٕ۔ یِتھ کٔنۍ چھِ کَٹ ترٛاوٕنۍ، اَمہِ سۭتۍ چھُ أتی مصالہٕ گژھان یِمَن کَٹَن اَندَر تہِ۔ گاڈ چھِ لَگان مَزٕدار پَتہٕ کھٮ۪نَس منٛز، باربِکیو گاڈ۔ وۄنۍ چھِ آز کَل سٲنۍ بَچہِ باربِکیو فِش کھٮ۪وان۔ أسۍ ٲسۍ نہٕ لۄکچارَس کھٮ۪وان یِم کینٛہہ، أسۍ ٲسۍ کھٮ۪وان صرف رٔنِتھ گاڈ، بیٚیہِ ٲسۍ کھٮ۪وان أسۍ تٔلِتھ گاڈ۔ چلو، اللہ تعالیٰ تھٲینو صحت اور جان، دوٚر کوٚٹھ چھاونہٕ دیٖنو، پھالوَن دیٖنو۔ وٕنکٮ۪ن چھِ بدل بدل چیٖز آمٕتۍ، مَزٕدار، ڈِفرَنٹ، مُختٔلِف ویرایٹی۔ یِتھَے کٔنۍ چھِ مےٚ ترٛٮ۪نؤنی گاڈَن یِم کَٹ ترٛاوٕنۍ۔ وۄنۍ چھِ یِم کَرنہِ میرِنیٹ۔ وٕچھ سا، وۄنۍ چھُ یہِ بیسنہِ اوٚڑ مَرژٕوانٛگُن، فِش فرٛاے مصالہٕ تہٕ بیٚیہِ چھُ یہِ نوٗن۔ اَمہِ علاوٕ اگر یَژھوس نا دانہِ ؤلۍ رَژھِ ہنا ترٛاوٕنۍ، زیٖرا پوڈَر رَژھِ ہنا ترٛاوٕنۍ، مَرژٕ پوڈَر رَژھِ ہنا ترٛاوٕنۍ، سُہ چھِ پَنٕنۍ مرضی۔ تہٕ اَہَم مصالہٕ چھِ اَتھ مَرژٕوانٛگُن، نوٗن، فِش فرٛاے مصالہٕ تہٕ بیٚیہِ بیسنہِ اوٚڑ۔ وۄنۍ کَروکھ یِم مِکٕس کٔرِتھ تہٕ اَمہِ پَتہٕ ترٛاووس آب قطرٕ۔ وٕچھ سا، وۄنۍ رَلاوون یہِ اَصٕل پٲٹھۍ، بَناوو یَتھ پیسٹ۔ یِتھ کٔنۍ ٲلوٕ مۄنٛجَن خٲطرٕ چھِ پیسٹ بَناوان، یہِ بَنہِ یِمَن گاڈَن خٲطرٕ میرِنیشَن۔ وٕچھ سا، یہِ چھِنہ میرِنیشَن وۄنۍ موٚٹٕے موٚٹٕے، وۄنۍ ترٛاوو یَتھ لیٚمبۍ رَس۔ اَکہِ لیٚمبیُک ترٛاوو سا، دۄن ہُنٛد ترٛاوو سا یوٗتاہ۔ اگر بوٚڑ لیوٚمب چھُنہ آسان، تیٚلہِ چھُ اَکے لیٚمبیُک رَس گژھان کٲفی۔ اگر لۄکُٹ لیوٚمب آسہِ، تیٚلہِ ہٮ۪کو زٕ ترٛٲوِتھ۔ اَتھ لیٚمبِس سۭتۍ چھُنہٕ رَسٕے خاص۔ وٕچھ سا، یَتھ چھِ جِنجَر گارلِک پیسٹ ترٛاوُن۔ چمچہٕ کھنٛڈ ترٛاووس، کٲفی چھُس۔ لیوٚمب ترٛاونہٕ پَتہٕ ترٛوو مےٚ اَتھ وۄنۍ یہِ جِنجَر گارلِک پیسٹ تہٕ یہِ تہِ کَروس بِلکُل اَصٕل پٲٹھۍ مِکٕس۔ وٕچھ سا، وۄنۍ چھِ بسم اللہ کٔرِتھ یہِ گاڈ ترٛاوٕنۍ یَتھ مصالَس پٮ۪ٹھ۔ اَتھ گاڈِ چھِ یہِ مصالہٕ پوٗرٕ پٲٹھۍ مَلُن أنٛدرٕ نیٚبرٕ۔ اَدٕ چھِ تندوٗری فِش بَنان پَتہٕ مصالَے مصالہٕ، زبردست مَزٕ چھُ یِوان۔ ماشاء اللہ۔ گوٚو نا یِمَن گیپَن منٛز یَتھ مصالہٕ؟ أنٛدرٕ کِنۍ تہِ چھُ یَتھ مصالہٕ مَتھُن۔ وٕچھ سا، یُس مےٚ وٕنی ترٛوو یہِ مصالہٕ وصالہٕ یَتھ منٛز، یُس مےٚ یہِ میرِنیشَن بَنٲو، تقریٖباً چھِ یہِ أکسٕے گاڈِ گُرنِس ییٖژَن۔ دۄن گاڈِ گُرنَن خٲطرٕ چھِ مےٚ مٔزیٖد بَناوٕنۍ بیٚیہِ یِتھَے کٔنۍ اَمے حِساب، تِکیٛازِ یہِ گژھِ کَم۔ ترٛٮ۪نؤنی خٲطرٕ چھِنہٕ یہِ کٲفی کینٛہہ۔ تاکہِ گژھِ یہِ اَصٕل پٲٹھۍ۔ گوٚو نا أنٛدرٕ نیٚبرٕ اَتھ پوٗرٕ پٲٹھۍ مصالہٕ۔ وٕچھ سا ژٕ یِتھ کٔنۍ باربِکیوٗ فِش بَنہِ۔ اچھا۔ وٕچھ سا، وۄنۍ کَرٕ بہٕ باقی دۄن گاڈٕ گُنٮ۪ن خٲطرٕ تہِ یِتھَے کٔنۍ یہِ مصالہٕ تیار، میرِنیشن، تہٕ پَتہٕ تھاووکھ یِم أڑِس گَنٹَس ریسٹَس میرِنیٹ گژھنہٕ باپَتھ، تاکہِ یہِ مصالَن ہُنٛد ٹیسٹ گژھِ یِمَن گاڈَن منٛز شرٛوٚپِتھ اَصٕل پٲٹھۍ تہٕ گاڈَن یی اَسہِ مَزٕ۔ ترٛٮ۪نوٕنی گاڈٕ گُنَن موٚتھ مےٚ یہِ مصالہٕ بِلکُل اَصٕل پٲٹھۍ۔ وۄنۍ تھاوو یِم میرِنیشنہِ باپَتھ أڑِس گَنٹَس ریسٹَس، تیٖتِس کالَس کَرو أسۍ باقی کٲم۔ باربِکیوٗ چھُ تَتاوُن، اَتھ چھِ ژِنہِ وِنہِ ترٛاونہِ۔ باربِکیوٗ چَمکو مےٚ، اَتھ ترٛایہِ مےٚ بَٹہٕ ژِنہِ تہٕ وۄنۍ چھِ یِم گاڈٕ باربِکیوٗ کَرنہِ۔ بسم اللہ الرحمن الرحیم۔ وٕچھ سا گاڈٕ کِتھ چھِ میرِنیٹ گٔمژٕ۔ وۄنۍ کَتہِ دیُت یِمَن اَسہِ اوٚڑُے گَنٹہٕ، اوٚڑ گَنٹہٕ زیادٕ دیُت اَسہِ۔ بسم اللہ الرحمن الرحیم۔ وٕچھ سا بِلکُل آرام سان چھِ یَتھ یہِ واتناوُن کَلَس تام۔ لاگو یَتھ بیٛاکھ تہِ یَپٲرۍ کِنٮ۪تھ۔ یِم چھِ تھوڑا گژھان پھِرنَس منٛز اورٕ یورٕ، پھِرنَس منٛز آسان۔ سا بسم اللہ کٔرِتھ تھاوو وۄنۍ یِمَن تنٛگلَن پٮ۪ٹھ، باربِکیوٗوَس پٮ۪ٹھ تہِ تہٕ گژھِ یہِ تیار۔ ماشاء اللہ، مُشکِل اَصٕل چھُ اَتھ یِوان۔ وٕچھ سا، یہِ بَٹر تہِ کٲر مےٚ ییٚتھی پٮ۪ٹھ، بَٹر تہِ مَتھو اَتھ۔ ماشاء اللہ، وٕچھ سا کیُتھ مَزٕدار گژھِ۔ خوشبوٗ کیُتھ چھُ اَتھ یِوان۔ بَٹر۔ چوٗنٛکہِ اَسہِ آسہٕ راتھٕے رَنِمَژٕ گاڈٕ، وَلرِچہِ گاڈٕ، لیکِن اللہ تعالیٰ ہَس کُن شُکُر تہٕ میون جانان چھُنہٕ تِم گاڈٕ کھٮ۪وان تہِ زیادٕ پَہَن کینٛہہ، کھیٚیہِ سُہ لَچہِ پھوٚل، تِکیٛازِ تٔمِس چھُ فوبیا کَنڈیُک، تٔمِس چھُ لۄکچارَس منٛز کوٚنٛڈ گوٚمُت ۂٹِس تہٕ دُشمَنَن تہٕ باتھ کھٮ۪ن، تہٕ اس لیے چھُ سُہ کَمٕے پَہَن کھٮ۪وان۔ تہٕ اللہ تعالیٰ ہَس کُن چھُ شُکُر کہِ ماما جِیَن اَنہِ تٔمِس گاڈٕ، یِم تہِ اَنِنَس ٹرٛاوُٹ گاڈٕ۔ تہٕ یِمَن چھُنہٕ کوٚنٛڈ آسان کینٛہہ، یِمَن چھُ تھٔر کوٚنٛڈ یوت آسان۔ تہٕ أمۍ دوٚپ، بہٕ کھٮ۪مہٕ یِم باربِکیوٗ کٔرِتھ تہٕ تُہۍ تہِ کھیٚیِو۔ اس لیے کوٚر مےٚ أمۍ سُنٛد شوق تہِ پوٗرٕ۔ وۄنۍ کَڑو أسۍ یہِ نٮ۪بر بسم اللہ کٔرِتھ۔ ماشاء اللہ، کوٗتاہ خوشبوٗ چھُ اَتھ یِوان۔ وٕچھ سا، وۄنۍ بُزون یہِ گاڈٕ گُرُن تہِ بسم اللہ کٔرِتھ۔ ماشاء اللہ۔ یہِ نہٕ اَکہِ اَنٛدٕ گژھِ گۄڈٕ یہِ یُن دٔسۍ تہِ چھُنہٕ اَتھ پھیُر دیُن کینٛہہ، تہٕ یہِ تہِ چھُ پھٕٹان یِتھ کٔنۍ تٔلِس منٛز گاڈ پھٕٹہِ، یہِ تہِ ہیٚکہِ پھٕٹِتھ تِتھ کٔنۍ۔ اَکہِ اَنٛدٕ یی، پَتہٕ دِموس بیٚکہِ اَنٛدٕ پھیُر۔ وۄنۍ مَتھوس یہِ بَٹر۔ یہِ دوٚپ میٛٲنۍ جانانَن تیزٕے پَہَن گژھِ یِنۍ، تھوڑا گژھِ گژھٕنۍ یہِ زیادَے پَہمَتھ بٕزنہِ یِنۍ۔ وۄنۍ کَڑوس بسم اللہ کٔرِتھ نٮ۪بر۔ اَپٲرۍ کِنۍ تہِ کَڑوس یہِ نٮ۪بر سَلے۔ وٕچھ سا۔ ماشاء اللہ۔ میٛٲنِس جانانَس خٲطرٕ چھِ وَنان، گۄڈٕ کَر ژٕے ٹیسٹ۔ بہٕ کَرٕ ہا أمِس ویٖڈیو شوٗٹ تہٕ یِہوٚے کَرِ ہا گۄڈٕ ٹیسٹ۔ یہِ چھِ مےٚ خٲطرٕ ماشاء اللہ۔ ماشاء اللہ، ماشاء اللہ۔ یہِ چھِ ییٖژاہ جوٗسی بَنیمٕژ۔ ٹماٹر ژیٚٹنہِ سۭتۍ تُلہٕ بہٕ اَمیُک لُطُف۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، یوٗتاہ اَصٕل مَزٕ۔ 5-7 رٮ۪تۍ بَنٲو آز مےٚ تندوٗری فِش۔ چھِ ییٖژاہ اَصٕل، ییٖژاہ مَزٕدار گٔمٕژ، بہٕ کیٛاہ وَنہٕ۔ گرٛیٖن ژٔٹنی منٛز تہِ کَرُن ڈِپ، ماشاء اللہ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ جان جان کمنٹ لیکھِتھ بٔرۍزیو ذایقہ آز کشمیٖری کِچنَس یِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔